السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، میں حمید اللہ وانی، ٹیچر UPS میرمالہ چھیپورہ۔ آج ہم اردو کی پانچویں کتاب بہارستانِ اردو پڑھنے جا رہے ہیں۔ بہارستانِ اردو پڑھنے جا رہے ہیں۔ ہمارا ٹاپک آج کا کیا ہوگا؟ اپنے ٹاپک پر آنے سے پہلے میں آپ کے ساتھ کچھ گفتگو کرنا چاہتا ہوں۔ ٹھیک ہے بچو؟ تُہۍ چھِوا سٲری ٹھیٖک پٲٹھۍ؟ بوٗزِو گوٚبرا کَتھ۔ ؤنِو سا گۄڈٕنٮ۪تھ تُہۍ مےٚ اَکھ چیٖز کَتھ، تۄہہِ منٛز کُس کُس چھُ دوستی کَرُن پَسنٛد کَران؟ کَس کۭتیٛاہ دوست چھِ؟ سارنٕے چھِنہ آسان دوست گوٚبرا؟ سارنٕے لٔڑکَن چھِ پانہٕ ؤنۍ یار دوس آسان، کورٮ۪ن تہِ پَنٕنۍ وٮ۪سہٕ آسان، سارنٕے آسان، چھا آسان؟ اور مگر کینٛہہ یار چھِ آسان، کینٛہہ دوست چھِ آسان تِم یِم مطلبی چھِ آسان۔ کینٛہہ چھِ آسان تِم یِم مطلبی آسان چھِ، اور أڑۍ چھِ آسان تِم یِم پننِس دوستس پتہٕ نچاور کران چھِ پنُن پان، پنُن قربان کران پنُن پان۔ چونکہ بچو، دوستی چھِ سۄ رشتہٕ اکھ یُس ساروی کھۄتہٕ پاک تہٕ منظم رشتہٕ چھِ۔ دوستی ہُنٛد تعلق یوٚتَس تانٮ۪تھ چھِ، مٲلِس ماجہِ نِش چھِنہٕ اِنسان بہران کُنہِ ساتہٕ کانٛہہ کَتھ کَرنَس کِہیٖنۍ نہٕ، کینٛہہ راز وَننَس یا بیٚنہِ بٲیِس نِش یا بیٚیہِ کٲنٛسہِ ہمسایَس نِش یا خانٛدارنہِ نِش تہِ کُنہِ وِزِ۔ مگر یُس دوست چھُ آسان، دوست چھُ پنٛنِس دوستَس نِش پَنٕنۍ سٲری حال باوان۔ اور اَکھ دوست چھِ ہمیشہِ پننِس دوستہٕ سُنٛد خیال تھاوان۔ دوستان گوٚو یِہوٚے کہِ دوست گژھِ تھاوُن پننِس دوستہٕ سُنٛد بٲے سٕنٛدۍ پٲٹھۍ خیال۔ یِتھ کٔنۍ أکِس بٲیِس اِنسان یہِ وَچھنہٕ زکھ واتناوُن کِہیٖنۍ تہِ نہٕ، یِتھے پٲٹھۍ چھِنہٕ یہِ یَژھان اَکھ دوست پننِس دوستَس زکھ واتناوُن، زکھ معنی گوٚو نۄقصان واتناوُن۔ چوٗنٛکہِ دوستی گژھِ اِنسان پٔکی کَرُن۔ تِژھ دوستی گژھِ تھاوُن اِنسان کہِ اِنسان گژھِ، بیٛاکھ گژھِ دیُن مِثال کٲنٛسہِ ہٕنٛدِ دوستانُک۔ کٲنٛسہِ ہٕنٛدِ دوستانُک گژھِ دیُن مِثال اِنسان۔ دوست بٔنِتھ گژھِ اِنسان دوستی نِباوُن۔ دوستی بٔنِتھ گژھِ اِنسان دوستی نِباوُن۔ چوٗنٛکہِ دوستی نِباونُک مطلب کیٛاہ چھُ؟ مےٚ پیٚیہِ وٕنۍ، میون دوست چھُ، میٲنِس یارَس پیٚیہِ، میٲنِس دوستَس پیٚیہِ کُنہِ ساتہٕ میٲنۍ ضروٗرت۔ ضروٗرت مطلب گوٚو، سُہ گوٚو زیادٕ بٮ۪مار۔ اگر زَن تَس کُنہِ ساتہٕ بٕلڈٕچ ضروٗرت پیٚیہِ، خوٗنٕچ ضروٗرت پیٚیہِ، بہٕ گژھٕ یا دَم ڈَو ڈَو کَران گژھُن، بہٕ گژھٕ نہٕ پرٛارنُے تَسٕنٛدِ مٲلِس ماجہِ، تَسٕنٛدِ بیٚنہِ بٲیِس۔ بہٕ گژھٕ جلدی گژھُن تَسُنٛد جان بَچاونہٕ خٲطرٕ پَنُن خوٗن دیُن۔ میون دوست گوٚو کُنہِ ساتہٕ مُبتلا غُربتَس منٛز، تَس چھِ رۄپیَن 10 ہٕنٛز ضروٗرت، بہٕ گژھٕ تَس تِژھ مدد دیُن۔ بہٕ گژھٕ نہٕ تِژھ سونٛچُن کینٛہہ، ہے نہ، وَلہٕ وۄنۍ دِمہٕ بہٕ أمِس رۄپیَس 10,000، خبر یہِ ما کھیٚیَم۔ تہِ گژھِ نہٕ اِنسان کَرُن کینٛہہ، بلکہِ دوستَس گژھِ یُن بکار۔ یِتھَے پٲٹھۍ نہٕ دوستَس آسہِ گَرِ خانٛدَر آسہِ، دوستَس آسہِ بیٚیہِ کانٛہہ معاملہٕ آسہِ، پرٛٮ۪تھ کُنہِ معاملَس منٛز چھِ دوستہٕ سُنٛد مدد دیُن۔ تُہۍ ٲسِو وَنان، یہِ حمید صٲب کیٛاہ آز دوستی دوستی گٔنٛزراوان؟ چوٗنٛکہِ سون یُس آز ٹاپِک چھُ، سون ٹاپِک تہِ چھُ آز دوستی۔ سون ٹاپِک چھُ آز دوستی۔ چوٗنٛکہِ أسۍ چھِ سٲری ایٚکسکرشن تہِ گٔمٕتۍ ؤنِتھ، چھا گٔمٕتۍ؟ آز یُس یہِ دوستی چھِ، یہِ چھِ دۄن نفرن ہٕنٛز دوستی۔ اکھ چھِ، أکِس چھُ ناو احمد، بیٚکِس چھُ ناو ندیٖم۔ دَپان، یِم ٲسۍ بچپنٕکۍ دوست دۄنوَے۔ کیٛاہ ٲسۍ یِم؟ یِم ٲسۍ دۄنوَے بچپنٕکۍ دوست۔ دۄنوَے ٲسۍ أکسٕے جمٲژ پران۔ ہم جماعت معنی گوٚو أکسٕے جماعت، أکسٕے کلاسس پران۔ مثال، تُہۍ چھِو پٲنٛژمہِ پران، احمد تہِ اوس پٲنٛژمہِ پران، ندیٖم تہِ اوس پٲنٛژمہِ پران۔ اور أکسٕے سکوٗلس منٛز ٲسۍ پران۔ یِتھ کٔنۍ تُہۍ میٖر مالا سکوٗل چھِو، یِتھے پٲٹھۍ ٲسۍ یِم تہِ أکسٕے سکوٗلس منٛز پران۔ اور اکھ أکِس ٲسۍ یِم ہمساے، پاس پاس معنی گوٚو ہمساے ٲسۍ اکھ أکِس، ہمساے دٲری منٛز ٲسۍ۔ اَکے ساتہٕ ٲسۍ یِم صُبحٲے سکوٗل نیران، احمد نیرِ ہے سکوٗل، یہِ اوس کران ندیٖمس کرٛیکھ، "وَلہ ندیٖم، نیرو سکوٗل۔" پرُن آسہِ ہے، لیکھُن آسہِ ہے، کینٛہہ تہِ کٲم آسہِ ہے یِمن کرٕنۍ، یِم ٲسۍ آسان ہر وقتہٕ کٹھے دۄنوَے۔ احمد تہٕ ندیٖم ٲسۍ آسان اکھ أکِس سۭتۍ سۭتۍ۔ یِم ٲسۍ نہٕ چھُٹہٕ گژھان اکھ أکِس نِش، یعنی زبردست چِڑٕ یاران اوس۔ وقت گوٚو گُزران گُزران، دۄہ کھۄتہٕ دۄہ، دۄہ پتہٕ دۄہ، یُتھُے ؤری ؤری گوٚو، کینٛہہ ؤری گٔژھِتھ، یِہٕنٛز یہِ دوستی یُس ٲس، یہِ گٔے زبردست گہری دوستی گٔے یِمن۔ گہری دوستی معنی گٔے چِڑ یاران گوٚو یِمن۔ مُکمل دوستی روٗز یِمن ہٕنٛز، مُکمل دوستی روٗز یِمن ہٕنٛز۔ گرمی ہٕنٛدۍ دۄہ وٲتۍ، سکوٗل والیو کوٚرُکھ پروگرام، أسۍ ہسا گژھو ایٚکسکرشن۔ اسکول میں ایکسکرشن کا پروگرام بنا۔ بچوں کو جب اس کی اطلاع ملی تو وہ خوشی سے پھولے نہ سمائے۔ پکنک کی تیاریاں زور و شور سے ہوئی۔ لڑکوں نے اپنی اپنی الگ الگ ٹولیاں بنائی۔ احمد اور ندیم نے بھی کچھ لڑکوں کے ساتھ مل کر اپنی ایک ٹولی بنا لی۔ پھر آپس میں طے ہوا کہ کون کیا پکوان گھر سے بنا کر لائے گا۔ تۄہہِ آسہِ بیٹا یاد، أسۍ تہِ ییٚلہِ لۄکٕٹۍ ٲسۍ نا بیٹا، بوٗزِو کَتھ، ییٚلہِ أسۍ تہِ لۄکٕٹۍ ٲسۍ، ییٚلہِ أسۍ تہِ سبق ٲسۍ پَران، پَتہٕ ٲسۍ تہِ تِمَن دۄہَن ایٚکسکرشن گژھان۔ چوٗنٛکہِ آز چھِنہٕ یہِ ماحول روٗدمُت کینٛہہ، مگر سانہِ وقتہٕ اوس یہِ ماحول۔ أسۍ ٲسۍ پَتہٕ کَران کٲم، میون یار اوس آسان، یِم مےٚ سۭتۍ پَران ٲسۍ، زٕ یار، ترٛےٚ یار، پَتہٕ ٲسۍ تھاوان پرٛوگرام، یارا، ژٕ أنۍ زِ صُبحَس کۄکُر سیُن۔ بیٚکِس ٲسۍ وَنان، ژٕ أنۍ زِ ژامنہِ ییٖژ سیُن۔ بیٚکِس ٲسۍ وَنان، ژٕ أنۍ زِ رِستہٕ بَنٲوِتھ۔ بیٚکِس ٲسۍ وَنان، ژٕ أنۍ زِ ماز بَنٲوِتھ۔ بیٚکِس ٲسۍ وَنان، ژٕ أنۍ زِ صرف ٲلوٕ یوت، بیٚیہِ نہٕ أنۍ زِ نہٕ کینٛہہ۔ بیٚکِس ٲسۍ وَنان، ژٕ أنۍ زِ ٹماٹر ییٖتۍ۔ ماز واز نہٕ أنۍ زِ نیران کینٛہہ۔ پَتہٕ ٲسۍ صُبحٲے لَٹان ہُتہِ ایٚکسکرشنہِ وِزِ بَتہٕ ٲسۍ کھٮ۪وان، بیٚہوان ٲسۍ أسۍ ژۄنوَے پانٛژوَے یار أکسٕے جایہِ۔ پَتہٕ ٲسۍ کَران کٲم، یَتھ ٲلوٕ اوس آسان، سُہ اوس ترٛاوان ٲلوٕ رَژھا رَژھا اَسہِ سارنٕے۔ یَس ٹماٹر ٲسۍ آسان، سُہ اوس ترٛاوان سارنٕے اَسہِ ٹماٹر۔ رِستہٕ وول اوس ترٛاوان رِستہٕ، کۄکَر وول، یعنی پرٛٮ۪تھ کانٛہہ سبزی ٲسۍ أسۍ یِتھ کٔنٮ۪تھ کھٮ۪وان۔ آز چھِ نِوان الگ الگ ٹِفنَن منٛز، آز چھِنہٕ گژھان برداشت۔ مگر بہرحال، یِمو تہِ بَنوو یِتھَے پٲٹھۍ ایٚکسکرشنُک پرٛوگرام گوٚو، ساروِیو بَنوو پَنُن پَنٕنۍ گرُپ، گرُپ بَنٲوِتھ کٔرٕکھ کٲم، ساروِیو تھووُکھ کھٮ۪ن چٮ۪نٕچ تیٲری خٲطرٕ تھووُکھ پَنُن پَنُن گرُپ بَنووُکھ یِمو، دوٚپُکھ، أسۍ ہسا کَرو کٲم، الگ الگ گرُپ بَناوو۔ احمد تہٕ ندیٖم یُس اوس، یِمو تہِ بَنووُکھ یِمَن لٔڑکَن سۭتۍ گرُپ اَکھ پَنُن اَکھ، اور پَتہٕ کوٚرُکھ یِمو یِہوٚے طے کہِ کُس کیٛاہ اَنہِ صُبحَس پَکٲیِتھ، صُبحَس کُس کیٛاہ اَنہِ سیُن رٔنِتھ، صُبحَس کُس کیٛاہ اَنہِ سیُن رٔنِتھ۔ دوسرے دن لڑکے ہنسی خوشی اسکول پہنچے۔ اسکول کے باہر بس کھڑی تھی۔ لڑکے ان میں سوار ہوئے، اساتذہ بھی ان کے ساتھ تھے۔ بسیں پہلگام کی طرف چل پڑی۔ احمد اور ندیم بس میں ایک دوسرے کے پاس بیٹھے تھے۔ دونوں بہت خوش تھے۔ دَپان یہِ، چوٗنٛکہِ وۄنۍ چھِ صُبحٲے لَٹہِ ایٚکسکرشن گژھُن۔ ییٚلہِ وۄنۍ صُبحٲے لَٹہِ ایٚکسکرشن گژھُن چھُ، قۄدرٔتی کَتھا، ییٚلہِ تۄہہِ تہِ وَنان چھُو أسۍ، ہے، صُبحَس ہا چھُ گژھُن بیٹا ایٚکسکرشن، تُہۍ کۭتیٛاہ خۄش چھِو آسان؟ اے، صُبحَس چھُ اَسہِ ایٚکسکرشن گژھُن۔ تُہۍ چھِو آسان گَرِ بوبَس یا ماجہِ، مٔمی، سارنٕے کھالان سُہ تہِ، ہے، مےٚ اَن کۄکُر، مےٚ اَن ماز۔ راتَس یوٗتاہ آسان کَران، ہے، صُبحَس گژھٕ بہٕ سُلہِ وۄتھُن، صُبحَس چھُ اَسہِ گاڑِ منٛز نیرُن سُلہِ، اگر بہٕ شۄنٛگِتھ تہِ روٗدُس۔ پَتہٕ چھِو تُہۍ سُلے وۄتھان بیٚکہِ دۄہ صُبحٲے، کران چھِو تُہۍ تیٲری کوٚت؟ ایٚکسکرشن نیرنہِ۔ اور ڈَو ڈَو کران چھِو واتان تُہۍ کَتَس؟ سکوٗلَس نزدیٖک ییٚتٮ۪تھ بَس چھِ آسان۔ یَکدَم چھِ سٲری بَسہِ کُن وٕچھِتھ بیٚیہِ دِل گژھان خۄش۔ شیران سٲری بَسہِ منٛز برونٛٹھ۔ بِلکُل کوٚرُکھ یِمو تہِ یی۔ یِمو تہِ درٛاو بیٚکہِ دۄہ صُبحٲے خوشی سان وٲتۍ یِم سکوٗلَس پٮ۪ٹھ۔ سکوٗلَس نیٚبرٕ کَنٮ۪تھ ٲس بَس کھڑا۔ بَس آسہٕ اَتہِ منٛز لٔگِتھ۔ لٔڑکہٕ کھٔتۍ سٲری اَتھ منٛز تہٕ بیٖٹھۍ سیٖٹَن پَنٕنۍ پَنٕنۍ۔ اُستاد تہِ بیٖٹھۍ سیٖٹَن پٮ۪ٹھ۔ یُتھُے سٲری لٔڑکہٕ تہٕ اُستاد بیٖٹھۍ، درٛاے بَس کوٚت؟ ایٚکسکرشن۔ کوٚت درٛاے؟ اور تۄہہِ چھُوا پَتہ ایٚکسکرشن کوٚت کوٚرُکھ یِمو گۄڈٕنیتھ پرٛوگرام؟ گۄڈٕنیُک پرٛوگرام کوٚرُکھ یِمو، أسۍ ہسا گژھو پہلگام۔ کوٚت گژھو؟ پہلگام کُن گژھو أسۍ ایٚکسکرشن۔ چوٗنٛکہِ احمد تہٕ ندیٖم یُس اوس، یِم بیٖٹھۍ اکھ أکِس نِش، أکسٕے سیٖٹَس پٮ۪ٹھ بیٖٹھۍ یِم۔ احمد تہٕ ندیٖم بیٖٹھۍ دۄہ سیٖٹَس پٮ۪ٹھ، أکسٕے جایہِ بیٖٹھۍ یِم دۄنوَے، اور دۄنوَے ٲسۍ واریاہ خۄش۔ پہلی بار ایک ساتھ شہر سے دور تفریح کے لیے جا رہے تھے۔ کیٛازِ ٲسۍ زیادٕ خۄش؟ آز اوس یِم گۄڈٕنِکۍ لَٹہِ درٛامٕتۍ کوٚت؟ ایٚکسکرشن۔ یِم ٲسۍ نہٕ یوٗتاہ دوٗر درٛامٕتۍ گَرِ سفر کوٚرمُت وۄنۍ کِہیٖنۍ نہٕ۔ بس میں دوسروں بچوں کی طرح وہ بھی آپس میں ہنس کھیل رہے تھے، ایک دوسرے کو لطیفے سنا رہے تھے، گا رہے تھے۔ چند گھنٹوں میں وہ پہلگام پہنچ گئے۔ پہلگام کشمیر کا ایک صحت افزا مقام ہے، اپنی خوبصورتی اور آب و ہوا کی وجہ سے دنیا بھر میں مشہور ہے۔ احمد اور ندیم نے پہلگام کے بارے میں سنا تو تھا، لیکن آج پہلی بار وہ اپنی آنکھوں سے دیکھ رہے تھے۔ دَپان، پرٛٮ۪تھ کانٛہہ لٔڑکہٕ ٲسۍ، أڑۍ ٲسۍ پانہٕ ؤنۍ دٔلیٖل وَنان، أڑۍ ٲسۍ پانہٕ ؤنۍ جوک وَنان وَتہِ وَتہِ سیٖٹَس پٮ۪ٹھ، أڑۍ ٲسۍ کَران کٲم، أڑۍ لٔگۍ وَتہِ وَتہِ بٲتھ گٮ۪ونہِ، أڑۍ ٲسۍ بٕتھِ کَنہِ پرٛیر تہِ پَران، پرٛیر ٲسۍ منٛزٕ پَران، منٛزٕ ٲسۍ ڈایلاگا وایلاگا وَنان۔ احمد تہٕ ندیٖم تہِ ٲسۍ واریاہ خۄش، یِم تہِ ٲسۍ اَکھ أکِس کیٛاہ چُٹکُل وُٹکُل وَنان، یِم ٲسۍ جوکا ووکا وَنان۔ اور کینٛہہ گھنٹہٕ گٔے، کینٛژن گھنٹن منٛز، 2 گھنٹہٕ یا 3 گھنٹہٕ لٔگۍ یِمن پہلگام واتنس۔ پہلگام یُتھُے وٲژ، پہلگام چھِ گوٚبرا سۄ جاے یُس کشمیٖرُک ساروی کھۄتہٕ خوٗبصوٗرت جاے چھِ، صحت افزا مقام چھِ۔ صحت افزا مقام یعنی گوٚو تَتیُک آب و ہوا چھِ صاف، تَتیُک ماحول چھِ صاف، تَتیُک رہن سہن چھِ صاف۔ چوٗنٛکہِ پننہِ خوٗبصوٗرتی ہٕنٛدِ وجہ ہسا چھِ سۄ پوٗرٕ دُنیاہَس منٛز مشہوٗر۔ کُس؟ پہلگام۔ پہلگام چھِ، تُہۍ چھِو نا گٔمٕتۍ؟ ایٚکسکرشن چھِ پٔتمہِ ؤرۍ أسۍ گٔمٕتۍ تور پہلگام، تۄہہِ چھُ پتہ۔ احمد تہٕ ندیٖم یُس اوس، یِمو تہِ اوس پہلگام کِس بارس منٛز واریاہ لٹہِ بوٗزمُت۔ تۄہہِ منٛز یُس لڑکہٕ وۄنۍ گوٚمُت چھُنہٕ پہلگام کِہیٖنۍ نہٕ، تَس تہِ چھِ وٕنکیٚنَس دِل بے تاب۔ سُہ چھُ بوزان وٕنکیٚنَس کِتابہِ پٮ۪ٹھَے۔ ییٚکیٛاہ تۄہہِ چھُو اَڑٮ۪ن لگان وٕنکیٚنَس پتہ کِتابہِ پٮ۪ٹھَے پہلگام چھِ کُس تام جاے، اور چھِ گژھان لوٗکھ ایٚکسکرشن۔ یِتھَے پٲٹھۍ اوس احمد تہٕ ندیٖم، یِمو تہِ اوس آز گۄڈٕنِکہِ لٹہِ بوٗزمُت پہلگامُک ناو۔ اور ٲسۍ نہٕ یِم گٔمٕتۍ، آز گٔے یِم گۄڈٕنِکہِ لٹہِ اور آز وٕچھُکھ یِمو پنٛنیو أچھو سۭتۍ پہلگام کیٛاہ چیٖز چھِ، پہلگام کیُتھ گام چھِ۔ پَتہٕ کیٛاہ کوٚرُکھ یِمو صُبحَس لَٹٮ۪ن، ییٚلہِ ایٚکسکرشنَس منٛز کیٛاہ کیٛاہ سَپدیو پَتہٕ، یہِ وٕچھو أسۍ اِنشاءاللہ صُبحَس۔ ٹھیٖک چھا بیٹا؟ چلو بِہِو رۄبَس حوالہٕ۔ السلام۔